السلام علیکم دوستو، امید چھِ سٲری بٲے برادٔری آسہِ ٹھیٖک۔ دوستو، ییٚمِس کورِ ہُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، وننہٕ چھِ یِوان أمِس چھِ ناو نافیہ جان، یہِ ٲس روزن وٲج ڈسٹرکٹ پُلوامِچ۔ أمِس سۭتۍ کیٛاہ چھُ گوٚمُت دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ ویٖڈیو کلپ، اتھ منٛز چھِ پوٗرٕ انفارمیشن۔ السلام علیکم، نافیہ جان حض چھِ مِسِنگ۔ برائے انسٲنیت، برائے مہربٲنی یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تُہنٛدِ شیئر کہِ وساطت سۭتۍ واتہِ یہِ تٔمِس شخصس تام ییٚمۍ حض یہِ وٕچھمٕژ آسہِ۔ أمۍ سٕنٛدۍ گرِکۍ چھِ سٮ۪ٹھاہ پریشان۔ أمِس حض چھِ نافیہ خان ناو، یہِ حض چھِ روزان مُرن پُلوامہ۔ تہٕ پٔتمیو پانٛژو دۄہو پٮ۪ٹھ حض چھِ یہِ مِسِنگ۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد وَنُن چھُ، یہِ حض درٛایے صُبحٲے سکوٗل تہٕ تَتہِ پٮ۪ٹھ حض چھُنہٕ أمۍ سُنٛد کانٛہہ آیہِ پتہ۔ تہٕ درٛایہِ حضرتِ اللہ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر تاکہِ یہِ حض گژھِ ہے گرٕ واتٕنۍ۔ أمۍ سٕنٛدۍ گرِکۍ چھِ سٮ۪ٹھاہ پریشان۔ أمۍ سٕنٛز موج حض چھِ واریاہ زیادٕ پریشان۔ درٛایہِ حضرتِ اللہ بحیثیتِ انسٲنیت اکھ مُسلمان بوے آسنہٕ کہِ ناتہٕ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تاکہِ یہِ حض گژھِ ہے گرٕ واتٕنۍ۔ اگر کٲنٛسہِ تہِ بٲے یہِ وٕچھمٕژ آسہِ، کنٹیکٹ۔ ایز اے رپورٹ چھِ یِوان وننہٕ، أمِس کورِ چھِ ناو نافیہ جان، یہِ چھِ روزن وٲج ڈسٹرکٹ پُلوٲمِچ۔ وننہٕ چھِ یِوان، یہِ چھِ صُبحس سکوٗل درٛامٕژ، أمِس چھِ گٔمٕتۍ 4-5 دۄہ مِسِنگ، یعنی یہِ چھِنہٕ تورٕ گرٕ آمٕژ واپس کِہیٖنۍ۔ دوستو، وۄنۍ چھُو تۄہہِ یِہوٚے گُزٲرِش، اگر کٲنٛسہِ چھِ أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشن، سُہ ہیٚکہِ یِمن سۭتۍ کنٹیکٹ کٔرِتھ۔ باقٕے دوستو، تُہۍ ٲسۍزیو پننِس پانس تھاوان ہٮ۪س، کیازکہِ دوستو، آز چھُنہٕ وار روٗدمُت کینٛہہ اورٕ یورٕ کُنُے زوٚنُے پھیرنس۔ وۄنۍ دِیِو پننِس بٲیِس اجازت، اللہ حافظ۔